اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس فِفتھ، سبجکٹ کیٛاہ سا چھُ کشمیٖری۔ پران کیٛاہ سا ٲسۍ أسۍ کشتوار اوترٕ، تہٕ کشتوار ہیوٚک نہٕ اَسہِ کمپلیٖٹ کٔرِتھ کینٛہہ۔ آز پرو أسۍ بیٚیہِ کشتوار کِس بارس منٛز، کشتوار کیٛاہ چھُ، کتہِ چھُ گۄڈٕ، کتہِ چھُ، کتھ جایہِ چھُ واقع کشتواڑ۔ یعنی اَمیُک ناو چھُ اوسمُت کاشٹ واٹ، پتہٕ سُہ بنیو اَتھ یۄس سنسکرت لفظ، اَمیُک دَپان ہسا یہِ، اَمیُک ناو ہسا پیوٚو لاسٹَس پٮ۪ٹھ کشتواڑ علاقہٕ۔ کشتواڑ زٲنۍ تو بیٛاکھ کٔشیٖر، مگر لۄکُٹ مۄکُٹ۔ یہِ ہسا چھِ کٔشیٖرِ ہِنٛزٕے اَکھ لۄکٕٹ مۄکٕٹ اَکھ جاے ہِش۔ دَپان ییٚتہِ تہِ چھُ مُختٔلِف مذہبَن ہٕنٛدۍ لوٗکھ۔ اَتہِ ہسا چھُ واریاہ مُختٔلِف مذہبَن ہٕنٛدۍ لوٗکھ روزان۔ ہیٚنٛدۍ چھِ، مُسلمان چھِ، سِکھ چھِ، باقٕے زٲژَن ہٕنٛدۍ، قبیٖلَن ہٕنٛدۍ چھِ لوٗکھ۔ یعنی ییٚتہِ چھِ واریاہ مُقدس جایہِ، مثلاً سید شاہ فرید الدین بغدادی سُنٛد روضہٕ تہٕ نیل کنٹھ مندر تہِ چھُ۔ یِم جایہِ ہسا چھِ اَتھ کشتوارَس منٛز۔ کشتوار ساری منٛز چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چۄگانہٕ ناو چھُ۔ دَپان اَتہِ حظ چھُ اکھ کھُلہٕ ڈُلہٕ مٲدان، یَتھ چۄگانہٕ ناو چھُ۔ پَتھ کالہِ اوس اَتھ مٲدانَس منٛز ہالہِ گِنٛدنہٕ یِوان۔ یعنی اَتہِ ٲس یِہوٚے گیم یِوان گِنٛدنہٕ، ہالہِ یَتھ وَنان چھِ۔ کاشتواڑُک آب و ہوا چھُ کٔشیٖرِ ہِنٛدۍ پٲٹھۍ، یعنی رٮ۪تہٕ کالہِ خۄشگوار گرم، وَنٛدٕ کالہِ سخ سرد۔ ییٚتہِ چھُ مٮ۪وٕ تہِ تِمَے یِم کٔشیٖرِ منٛز وۄپدان چھِ۔ یعنی یۄس کشتواڑ چھُ کٔشیٖرِ ہِنٛدی پٲٹھۍ رَلان۔ یعنی اَتہِ چھُ تِمَے قٕسمٕکۍ مٮ۪وٕ، یِم ییٚتہِ قٕسمٕکۍ، یِم کٔشیٖرِ منٛز چھِ مٮ۪وٕ وۄپدان چھِ۔ مِثالے ٹنٛگ چھُ، ژوٗنٛٹھ چھُ، ژیرٕ چھِ، گِلاس چھِ، ژٕنَن چھِ، ٲر بیترِ چھُ۔ کشتواڑٕکۍ لوٗکھ چھِ کٲشرُے بولان، مگر کینٛہہ آواز، لفظ چھِکھ بیوٚن بیوٚن۔ یعنی اَتھ حظ چھُ کٲشرُے اَتہِ تہِ بولان کشتوارَس منٛز، مگر لفظ یِنَس چھِنہٕ پوٗرٕ پٲٹھۍ رَلان کٲشرٮ۪ن ہٕنٛدۍ پٲٹھۍ کینٛہہ۔ ییٚتہِ چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ گُنماتھ ؤتھمٕتۍ اَتہِ کشتواڑَس منٛز، رسا جاودٲنی، جانباز کشتوٲڑی تہٕ کامگار کشتوٲڑی سُنٛد ناو کٔمۍ چھُنہٕ بوٗزمُت؟ یِم چھِ تِتہِ ییٚتی روزان ٲسمٕتۍ۔ یِم شٲعر حظ چھِ، شٲعر حضرات، یِم چھِ اَتِکی روزَن وٲلۍ کشتواڑ، یعنی رسا جاودٲنی، جانباز کشتوٲڑۍ چھُ، کامگار کشتوٲڑۍ چھُ، تہٕ یِم چھِ یہِ أتی روزان۔ آز تہِ چھُ ییٚتہِ واریاہ شٲعر تہِ دانشور۔ اَتہِ۔